مصنفن لیوٚکھ کہ یہ کیسے ممکن ہو سکتا ہے کہ حضرت امام ابو حنیفہ رحمہ اللہ کرن مکمل 61 قرآن مجید یتھ ماہ مبارکس منٛز، شۄنٛگن کر، وۄتھن کر، بیہن کر، کھٮ۪ن کر۔ تہٕ یہِ سوال آو حضرت مولانا زکریا علیہ رحمہ سٕنٛدِس خدمتس منٛز۔ حضرت أکۍ مصنفن چھُ یِمن الفاظن منٛز اعتراض کوٚرمُت۔ فرمووُکھ، بہٕ دِمہٕ نہٕ اتھ کٕہٕنۍ جواب، بہٕ دِمہٕ نہٕ اتھ کٕہٕنۍ جواب۔ دوٚپنس، کیازِ؟ دوٚپنس، رمضان یِیِن، تمہِ پتہٕ دِمہوس جواب۔ کیٛاہ یہِ رمضان آو، پننٮ۪ن مُریٖدیٖنن ووٚنُکھ، دوٚپنکھ، یُہُس کٔرۍزیو نہٕ کٕہٕنۍ تہِ کٲم۔ کھٮ۪ن چٮ۪ن، سحری افطاری چھِ کرٕنۍ، مگر باقٕے کٔرۍزیو نہٕ کٕہٕنۍ کٲم، صرف کٔرۍزیو قرآن مجیدٕچ تلاوت۔ کیٛاہ کٔرۍزیو؟ قرآن مجیدٕچ تلاوت۔ تِمنٕے منٛز اوس تبلیغی جماعتُک بانی انعام الحسن صٲب، تِم آیہِ رمضان پتہٕ حضرتن ہٕنٛدِس خدمتس منٛز، فرموو، یا زکریا، اے میانہِ شیخا، میانہِ پیٖرا، مےٚ ہسا کٔر یتھ رمضانس منٛز 61 قرآن مجید مکمل۔ کٔژ؟ بیٛاکھ صاحب آو حضرت محمود الحسن گنگوہی علیہ رحمہ، تِمو فرموو، حضرت، مےٚ حض کٔر یتھ رمضان المبارکس منٛز 60 قرآن مجید مکمل۔ کیٛاہ؟ حضرت تمیم داری رحمہ اللہ رضی اللہ عنہ، یِم صحابی ٲسۍ، تِمن متعلق چھُ یِوان، تِم ٲسۍ دۄن رکعژن منٛز کوٚر تِمو مکمل قرآن مجید۔ دۄن رکعژن منٛز کوٚرُکھ مکمل قرآن مجید۔ اور زبیر الحسن صٲب، یُس مولانا انعام الحسن صٲب لڑکہٕ اوس، تِمو پوٚر دۄن رکعژن منٛز مکمل قرآن مجید۔ یتھ منٛز چھِ برکات تہٕ انوارات آسان واریاہ زیادٕ۔ تُہۍ تہِ اگر کوٗشِش کٔرِو نا، یُس تۄہہِ منٛز بہتریٖن قرآن پرن وول آسہِ، اگر سُہ تہِ کوٗشِش کرِ، سُہ تہِ کرِ مکمل قرآن مجید۔ حضرت امام بخاری علیہ رحمہ متعلق چھُ یِوان، تِم ٲسۍ تراویح منٛز ہر رکعژ منٛز 20، 20، 20، 20 آیتہِ قرآن مجید، قرآن مجید چہِ 20 آیتہِ ہر رکعژ منٛز پران۔ ترتیٖب ٲس تِمو اَمہِ انداز تھٲومٕژ۔ پتہٕ ییٚمہِ ساتہٕ تراویح مکمل گژھِ ہا، تھوڑا ٲسۍ ریسٹ ہیوٗ کران، اَمہِ پتہٕ ٲسۍ 1 بجے بیٚیہِ پنٕنۍ نوافل، یتھ أسۍ تہجد ونان چھِ، سُہ ٲسۍ سٹارٹ کران اور تہجدس منٛز ٲسۍ مکمل قرآن مجید پران۔ تَمہِ پتہٕ ٲسۍ سحری کھٮ۪وان، سحری تامَتھ ٲسۍ 10 پارٕ پران۔ اور سحری ییٚمہِ ساتہٕ مکمل کریاکھ، اَمہِ پتہٕ ٲسۍ تھوڑا آرام کران۔ سحری کیٛاہ اوس تِہُنٛد آسان؟ سحری اوس ترٛےٚ بادام ٲسۍ کھٮ۪وان، زیادٕ ٲسۍ نہٕ تِم کھٮ۪وان کینٛہہ۔ افطیاری ہُنٛد حال اوس کینٛہہ کھٔزٕر ٲسۍ کھٮ۪وان، آبہٕ دام ٲسۍ چٮ۪وان، بس أتھۍ پٮ۪ٹھ اوس افطیاری کران۔ سحری ٲسۍ ترٛےٚ بادام یا ژور بادام ٲسۍ کھٮ۪وان، بس أتھۍ پٮ۪ٹھ اوس دُہُک روزٕ آسان۔ اَمہِ پتہٕ ٲسۍ تھوڑا آرام کران 1-1.5 گھنٹہٕ، تَمہِ پتہٕ ٲسۍ پوٗرٕ دۄہس قرآن مجید پران، شام تام ٲسۍ مکمل قرآن مجید پران۔ یُس سانٮ۪ن اسلافن ہُنٛد قرآن مجیدس سۭتۍ شغف روٗدمُت۔